ساروی گۄڈٕ اکھ گُزٲرِش، تۄہہِ وٕچھو پانے 90% یہِ وِوٲرٕس یِم چھِ سبسکرایب ورٲیی چلان، تمہِ سۭتۍ چھِ اَسہِ ماٹِویشن کم گژھان، تہنٛدِ أکِس سبسکرایب سۭتۍ چھِ اَسہِ واریاہ ماٹِویشن بڑان، تہٕ پلیٖز مہربٲنی کٔرِتھ کٔرِو سبسکرایب، شُکریہ. نیلے نیلے پرانک دیو جرم یارو کیمرا والا مست بایا تنم خال کریلے نیلے نیلے پرانک دیو جرم یارو. آز چھس بہٕ واریاہ خۄش، دِلُک تمنا گوٚو مےٚ پوٗرٕ آز. ممی جی ممی جی، تُہۍ کیٛاہ حظ ٲسِو کران؟ تُہۍ ٲسِو باسان آز واریاہ خۄش، خبر خٲرٕے چھا؟ گوبری آز حظ چھِ واریاہ بوٚڑ خوشی ہُنٛد دۄہ، ارمان ہے گوٚو آز دِلُک وورٕ. یہِ اوسُے مول گوٚمُت ہور رمضان صٲبُن، أمۍ اوس تٔمِس ووٚنمُت وا وۄچھنے پانے مونمُت یِمن ونُن داج دِیو، کیاہ مانے لاگہِ ہا مےٚ نِش لڑٲے، مےٚ چھے نہٕ پاے مےٚ کۄس گٔیس، اوٚتام نہٕ داج دی ہے توٚتام کرہا نہٕ أسۍ خاندرٕے، وۄنۍ چھا تِمن مونمُت؟ آوا تَوے چھِ سۄ واریاہ خۄش آز. کیاہ چھکھ وَنان ممی، مونمُت چھُکھے؟ گۄڈٕ کیاہ، گۄڈٕ ٲسۍ تِمن ضروٗری مانُن، أسۍ کیاہ مناکھ یورٕ، أسۍ مناو نہٕ یورٕ خاندرٕے کرُن تیٚلہِ؟ یہِ چھِ واریاہ بٔڑ خوشی ہٕنٛز کتھ. دَجہِ سیا راتے چھۄپہِ، اگر نہٕ ژٕ تمہِ ساتہٕ مےٚ ساتھ دِہا تِم کَتہِ مانہن تیٚلہِ؟ چانہِ ساتھ دِنہٕ سۭتی مون تِمن، وَلے برانمُت اکھے کرے وَلے یُکنٕے. میانہِ بَڑِ خۄدایہِ، واریاہ چھُم پھیران رمضان صٲبُن، مگر کَرٕ کیٛاہ، مجبوٗر چھُس، گَرِکۍ دِنَن نہٕ تیٚلہِ خاندرٕے کَرِ نہٕ تٕہٕنٛدِ، واریاہ چھُم سٮ۪ٹھاہ چھُم پھیران تٔمۍ سُنٛد، مےٚ چھِ پَے تٔمِس کۄس حالت چھِ وٕنۍکٮ۪نَس، سُہ چھُ پَنٕنُے غریٖب واریاہ، مگر کَرٕ کیٛاہ، بہٕ تہِ ہٮ۪کہٕ نہٕ کِہیٖنۍ کٔرِتھ. میانہِ بَڑِ خۄدایہِ، بہٕ چھُسَے ترٛاوان یہِ سٲلِم مسلہٕ چھُسَے بہٕ ژے پٮ۪ٹھ ترٛاوان، بہٕ ہٮ۪کہٕ نہٕ پانہٕ کِہیٖنۍ کٔرِتھ، گَرِکٮ۪ن چھُس نہٕ پوشٲنی، کیٛاہ کَرٕ. میٛانہِ بَڑِ خۄدایہِ، سٮ۪ٹھاہ ٹٮ۪نشَنَس منٛز چھُس گیٖر وٕنۍکٮ۪نَس، سَمجھی چھُم نہٕ تَران بہٕ کِتھ کٔنۍ کَرٕ تٕہٕنٛدۍ یِم ڈِمانٛڈ، کِتھ کٔنۍ کَرٕ بہٕ پوٗرٕ تٕہٕنٛدۍ، مےٚ چھِنہٕ تَران سَمجھی گٲڑۍ کِتھ کٔنۍ اَنہٕ بہٕ، فِرٛج کَپٲرۍ اَنہٕ بہٕ، مےٚ چھِ اَکھ رۄپَے چھُس نہٕ زینان، مےٚ چھِ باسان بہٕ کٕنَے تِم زٔمیٖن سُہ باغ مال اَکھ زٕ چھِ مےٚ باسان بہٕ کٕنَے سُے تَمے پٮ۪ٹھ، پَتہٕ وٕچھو کیٛاہ کَرِ خۄداے. آ وَتھ سا پَنا وٕنۍکٮ۪نَس گَرٕ، ژیر گوٚو واریاہ، صُبحَس گژھے بہٕ صُبحٲے فیاض صٲبَس نِش، سُہ چھِ ہٮ۪وان یِم باغ واغ، تٔمۍسٕے وَنَے بہٕ میون باغ تہِ ہے، وٕچھو پَتہٕ کیٛاہ کَرِ خۄداے، خاندرَس کُن وٕچھو. گۄڈٕ چھِ مےٚ باسان بہٕ کَرے وٕنی فیاض احمدَس فون، بہٕ چھُسے وَنان صُبحٲے وٲتۍ ژٕ باغَس پٮ۪ٹھ میٛٲنِس، تَتہِ چھِ کامہِ رَسا اَکھ، لَگہٕ ہسا گۄڈٕنٮ۪تھٕے فیاض احمدَس فون. آ اَسَلامُ علیکُم فیاض احمد، ٹھیٖک چھُو حظ، گَرٕ بار چھا ٹھیٖک، صحت چھا ٹھیٖک؟ اَمہِ موٗجوٗب کَرے مےٚ فون، مےٚ دَپے مےٚ صُبحَس یِکھ باغَس پٮ۪ٹھ میٛٲنِس، کامہِ رَسا اَکھ قٕسٕم. آ صُبحٲے صُبحٲے، اَدٕ حظ بِہِو حظ رۄبَس حوالہٕ. باغَس منٛز تہِ ووتُس بہٕ، مگر رمضان صٲب چھُنہٕ اَتھے یِوان، خبر خٲرٕے چھا سُہ کَتہِ چھِ، نظرے چھِنہٕ گژھان، مےٚ باسان بہٕ کَرے تٔمِس فون. آ مےٚ باسان فونٕے کَرو گۄڈٕ. اَسَلامُ علیکُم رمضان صٲب، فیاض احمد چھُس، آ بہٕ حظ چھُس ییٚکیٛاہ باغسٕے منٛز، تُہۍ چھُوٕے نہٕ ییٚتہِ، پَکان چھُو حظ؟ اَدٕ حظ ییٚکیٛاہ، جلدی پَہنتھ حظ جلدی پَہنتھ، اَدٕ حظ بِہِو حظ. ؤنِو حظ رمضان صٲب، تۄہہِ حظ کَریو مےٚ کالہٕ فون صُبحٲے وٲژوٕ، بہٕ ووتُس ییٚکیٛاہ صُبحٲے، ؤنِو حظ کیٛاہ مسلہٕ کیٛاہ اوس، خٲرٕے چھا؟ کیٛاہ وَنَے گوٚبرا، مےٚ پے اٮ۪مَرجَنسی، پونٛسَن ہٕنٛز ضوٚرَتھ، تَمے موٗجوٗب کوٚر مےٚ ژےٚ فون، مےٚ ووٚن مےٚ یہِ باغ ہٮ۪کھ، توتہِ لَگے ژے، ژٕ چھُکھ ہٮ۪وان یِم باغ، مےٚ دِ وٕنۍکٮ۪نَس یِم پونٛسہٕ کِہیٖنۍ یِم اَتھ یِن، مےٚ چھِ مگر اٮ۪مَرجَنسی ضوٚرَتھ وٕنۍکٮ۪نَس. خٲرٕے چھِ حظ، ییٖژ کیٛاہ اٮ۪مَرجَنسی پیٚیو تۄہہِ، مےٚ چھِنہٕ تَران سَمجھی، توتہِ ؤنِو حظ اَصٕل پٲٹھۍ، ؤنِو حظ کیٛاہ دٔلیٖل کیٛاہ چھِ؟ کیٛاہ وَنَے گوٚبرا، مسلہٕ چھُ یِتھ پٲٹھۍ، مےٚ حظ کَرے پنٛنہِ کورِ رشیٖد صٲبِس نیٚچوٗ ساقِب صٲبَس سۭتۍ خاندَر، مسلہٕ اوس چلان اَصٕل پٲٹھۍ، مگر تِمو ووٚن لاسٹَس پٮ۪ٹھ ووٚن تِمو داجُک،
تو گٲڑۍ گژھِ آسٕنۍ ضروٗری، فرج وِج گژھِ آسُن ضروٗری، تمے موٗجوٗب پے مےٚ لاشہِ مجبوٗری، تَوَے چھِ مےٚ یِم پونٛسَن ہٕنٛز ضروٗرت، باقٕے اوسُم نہٕ کِہیٖنۍ نہٕ، تَوَے چھِ وَنان یہِ زٔمیٖن ہے ژٕے تہٕ مےٚ دِ وٕنکیٚنَس، مےٚ چھِ وٕنکیٚس ضروٗری پونٛسہٕ، وٕنکیٚنَس دِژ مےٚ یِم. اَکھ کَتھ حظ وَنو بہٕ گۄڈٕ تۄہہِ، اگر تۄہہِ باسان چھُ تِم چھِ ہٮ۪وان داج، تُہۍ کیٛازِ نہٕ تیٚلہِ کینسَل کَران تَتہِ، تۄہہِ یَپٲرۍ تہِ مِلان اَصٕل یہِ رِشتہٕ مِلنو یَپٲرۍ تہِ. گوٚبرا تٔمِس حظ چھِ نیٚچوٗ ساجِد صٲب، سُہ حظ چھِ واریاہ اَصٕل پانہٕ، تٔمِس حظ چھِ یِم گَرِکۍ کَران موج تہٕ بیٚنہِ کَران فورس یہِ، باقٕے حظ چھِ تِم مول تہٕ بیٚنہِ، تِم نیٚچوٗ حظ چھِ، سُہ حظ چھِ واریاہ اَصٕل، تِم حظ چھِ اَصٕل شریٖف، بیٚیہِ نہ بَننی یورٕ، یورٕ تہِ حظ چھِ ہٮ۪وان یِم داج، تِم تہِ چھِ ہٮ۪وان یورٕ داج، وۄنۍ کیٛاہ فٲیدٕ، یورٕ چھُ لٔڑکہٕ وٕچھمُتٕے اَصٕل چھُ سُہ. اَدٕ حظ کیٚنٛہہ نہٕ حظ چھِنہٕ، بہٕ حظ واتناوو تِم ییٚمہِ باغٕکۍ پونٛسہٕ گَرٕ سٲلِم، مہٕ حظ رٔٹِو ٹٮ۪نشَن، تۄہہِ حظ گژھِو ٹایمَس پٮ۪ٹھ پونٛسہٕ واتٕنۍ، کیٚنٛہہ نہٕ حظ چھِ، نیٖرِو حظ تُہۍ رۄبَس حوالہٕ. اَدٕ سا گوٚبرا بہٕ نیرَے، بہٕ وٕچھَس پانَے کیٛاہ کوتاہ چھِ یِوان، مےٚ چھی ژےٚ پٮ۪ٹھ فُل بروسہٕ، سٲلِم بروسہٕ چھُم ژےٚ پٮ۪ٹھ، ژٕ کَرَکھ نہٕ غلط کِہیٖنۍ. اَدٕ سا بیٚہہ رۄبَس حوالہٕ، بہٕ نیرَے.